اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو پن پننیو گرو منٛز ٹھیٖک پٲٹھۍ۔ بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر، گورنمنٹ ایس ایف مقدم محلہ ہری پورس منٛز کٲم کران۔ اَسہِ چھُ ایجوکیشن زون لنگیر تہٕ کلسٹر ہیڈ چھُ اَسہِ ہری پورہ۔ آز چھِ اَسہِ ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر، سبقُک ناو چھُ سون بدن، یُس راتھ اَسہِ اختتام کوٚر، یُس راتھ اَسہِ مۄکلوو پٔرِتھ۔ آز کرو أسۍ اَمِکۍ سوالات۔ یِم اَمِکۍ سوال چھِ، تُہۍ کٔرۍتو ٹاٹھیو بچو پیج نمبر 33۔ وٕچھتو تُہۍ گۄڈٕنیُک سوال کیٛاہ چھُ دَپان، جواب لیکھِو۔ اَسہِ چھِ لیکھٕنۍ یِمَن ہٕنٛدۍ جواب۔ ٹاٹھیو بچو، تھٲیتو پننہِ کِتابہِ کُن نظر۔ گۄڈٕنیُک کوسچن چھُ اَسہِ، گۄڈٕنیُک سوال چھُ اَسہِ، نس کیٛاہ کٲم چھُ کران؟ نس کیٛاہ کٲم چھُ کران؟ یعنی کہِ یُس اَسہِ نس سانہِ باڈی منٛز، سٲنِس جسمس منٛز چھُ، اَمِچ کٲم کیٛاہ چھُ؟ نستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان۔ دَپان نستہِ ہٕنٛز کٲم چھِ مُشُک ہیوٚن۔ کانٛہہ تہِ چیٖز، کُنہِ تہِ چیٖزُک چھُ اَسہِ لگان تیٚلہِ پتہ، ییٚلہِ اَسہِ چھُ یِوان مُشُک۔ اگر کُنہِ جایہِ کانٛہہ بدبوٗ آسہِ، تَمیُک چھُ یِوان اَسہِ تَتہِ بدبوٗ مُشُک۔ اگر کُنہِ جایہِ اَصٕل خوشبوٗ آسہِ، تَتٮ۪تھ چھِ یِوان اَسہِ خوشبوٗ مُشُک۔ یعنی کہِ اَصلُک تہٕ خرابُک چھُ لگان اَسہِ اَمے سۭتۍ پتہ، نستہِ ہٕنٛدِ سۭتی، مُشکہٕ سۭتۍ۔ دوٚیِم سوال چھُ اَمیُک، ٹاٹھیو بچو، دنٛد کیٛاہ کٲم چھُ کران؟ دنٛدن ہٕنٛز کیٛاہ کٲم چھِ؟ یِم اَسہِ دنٛد سانہِ باڈی منٛز چھِ، سٲنِس جسمس منٛز، سٲنِس ٲسس منٛز چھِ، یِم اَسہِ ٲسس منٛز دنٛد چھِ، یِہٕنٛز کیٛاہ کٲم چھِ؟ یُس أسۍ ٹاٹھیو بچو غذا کھٮ۪وان چھِ، یُس أسۍ بتہٕ کھٮ۪وان چھِ، ژوٚٹ کھٮ۪وان چھِ، تَتھ چھِ یِمَے دنٛد ژاپان۔ دنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ یُس أسۍ غذا کھٮ۪وان چھِ، سُہ چھِ أسۍ یِموَے دنٛدو سۭتۍ ژاپان۔ ٹاٹھیو بچو، ترٛیٚیِم کوسچن چھُ اَسہِ، ترٛیٚیِم سوال چھُ اَسہِ، أچھن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ یِم اَسہِ أچھ سٲنِس بٕتھِس منٛز أچھ چھِ، یِہٕنٛز کٲم کیٛاہ چھِ؟ أچھو سۭتۍ چھِ أسۍ وٕچھان۔ دَپان یِمو أچھو سۭتۍ چھِ أسۍ ہٮ۪کان کانٛہہ تہِ چیٖز وٕچھِتھ، کانٛہہ تہِ چیٖز پرزٕنٲیِتھ۔ مثال کے طور، اَتہِ چھِ یَتھ رنٛگ چھِ اَسہِ، رنٛگ تہِ چھِ لگان اَسہِ یِموے أچھو سۭتۍ پَتہ، یہِ گرٛے، یہِ نیوٗل چھا، یہِ وۄزُل چھا، یہِ کرٛہُن چھا، یہِ سفید چھا، یعنی کہِ کانٛہہ تہِ چیٖز لۄکُٹ یا بوٚڑ، سُہ چھِ أسۍ وٕچھان یِموے پنٛنیو أچھو سۭتۍ۔ ژوٗرِم سوال چھُ، کَنَن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ یِم اَسہِ کَن چھِ، یِہُنٛد کیٛاہ فٲیدٕ چھُ؟ کَنو سۭتۍ چھِ أسۍ بوزان۔ اگر اَسہِ کَن آسان نہٕ کینٛہہ، تیٚلہِ ہٮ۪کہٕ ہا نہٕ أسۍ کانٛہہ کَتھ بوٗزِتھ کینٛہہ۔ ٹاٹھیو بچو، اُمید چھم تُہۍ کٔرِو یِم سوال سٲری پنٛنٮ۪ن نوٹ بُکَن پٮ۪ٹھ درٕج، نوٹ بُکَن پٮ۪ٹھ لیکھِو، تَمہِ پَتہٕ کٔرِو تُہۍ یِم یاد۔ صُبحَس کَرو أسۍ اَمِکۍ سوال، یعنی کہِ لفظ چھِ لیکھٕنۍ اَسہِ اَچھرَن منٛز، لفظ چھِ لیکھٕنۍ اَسہِ الگ الگ۔ تہٕ بیٚیہِ کَرو أسۍ کٲم، بیٚیہِ لیکھو أسۍ صحیح جواب لیکھِو ڈَبَن منٛز۔ تہٕ یِم کَرو أسۍ اِنشاء اللہ وارٕ کارٕ صُبحَس۔ آز گوٚو یُتُے، شُکریہ۔